مسجدن منٛز، آستانن منٛز، پروگرامن منٛز چھِ نعت پران۔ میانہِ نبی کر تہٕ بُلاوہا پننِس روضس پٮ۪ٹھ، تتہِ تہِ پرہاو اَمہِ آیہِ نعت۔ توے ؤنۍ توس واتنٲیِن سوگ بیت اللہ، اسہِ مدیٖنس نِیِن۔ سٲری، سٲری، اسہِ مدیٖنس نِیِن۔ حض نبی ییٚلہِ تُلن شفاعتس دست، اُمتس دٔگۍ گژھن خنا۔ آخر مِصرع پٔرِو، سٲنۍ دٔدمٕتۍ جوان گژھن شادان، سٲنۍ دٔدمٕتۍ جوان گژھن شادان، عرشِ رحمت وسین خدا۔ الحمد لله على كل حال. اللهم يا محول الأحوال، حول حالنا وحال الحاضرين، حول حالنا وحال السائلين، حول حالنا وحال المسلمين في الكشمير وفي العالمين إلى أحسن الحال بحق أفضل المقام. سلموا يا قوم بل صلوا على صدر الأمين مصطفى ما جاء إلا رحمة للعالمين. مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم. محمد ذكره نور لأنفسنا، محمد شكره فرض على الأمم، منزه عن شريك في محاسنه، فجوهر الحسن فيه غير منقسم، وإن من جودك الدنيا وضرتها، ومن علومك علم اللوح والقلم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. ومن تكن برسول الله نصرته إن تلقه ابزغ في أحجامها تجم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. وكلهم من رسول الله ملتمس غرفا من البحر أو رشفا من الديم. وواقفون وواقفون لديه عند حدهم من نكتة العلم ومن شقلة الحكم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء۔ پروردگارا، أکِس عاشقس پر ختمات المعظمات۔ پروردگارا، درود نجات، ختم غوث الاعظم، ختم علمدار، ختم سلطان العارفین، کلمات تہلیلات، درود سلام۔ پروردگارا، وۄتھنس منٛز، بیہنس منٛز، پرنس منٛز یِم کوتٲہی گٔے، تِم کر درگُزر۔ الہ العالمین پروردگار، سون پرُن کر قبول۔ الہ العالمین پروردگار، تھاو شرف قبولیت۔ قبولیت کرنہٕ پتہٕ یہِ بخشن امیُک ثواب شہیدن دۄہ بدر 1,24,000 پیغمبران کرامن، بالخصوص حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، ازواج مطہراتن، چار یار باصفا، آل بیت اطہارن، صحابن، صحابیاتن، شہدائے بدرن، شہدائے احدن، شہدائے تبوکن، شہدائے یرموکن، شہدائے خندقن، شہدائے حنینن، اہل بیت اطہارن، شہدائے کربلان، تابعین، تبع تابعینن، پروردگارا، کل اولیاء کرامن بیٚیہِ واتناو حضرت سانہِ طرفہٕ ثواب، خاص کر پیرانِ پیر روشن ضمیر حضرت سیدنا شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ تٔمِس سان پروردگارا یِم تہِ اولیاء روئے زمین، اولیاء کشمیر، قلندر کشمیر، پروردگارا فقیر خدای پروردگارا، تِمن سارنٕے ہٕنٛدٮ۪ن ارواحِ پاکن واتناو اَمیُک ثواب۔ تَمہِ پتہٕ واتناو یِم جماعت کٮ۪ن امواتن کلمتان محمد سان، کلمتان محمد کٮ۪ن امواتن سان، پروردگارا یِم جماعت کٮ۪ن امواتن سان، یِم مٲلۍ وتہِ ماجہِ وتہِ رشتہٕ دار یار دوست گٔمٕتۍ تِمن سان، یِمن نہٕ کانٛہہ فٲیدٕ برسُن تِمن سان واتناوُکھ سانہِ طرفہٕ ثواب۔ سورۃ الفاتحہ مع الاخلاص۔ اللهم صل۔ بسم اللہ۔ پروردگار جنت الفردوس کرُکھ عطا، جنت المأویٰ کرُکھ عطا، دیدار نبی کرُکھ عطا، حوض کوثرٕچ تریش کرُکھ عطا۔ تِہنٛدۍ ارواحِ پاک تھاوُکھ اَسہِ پٮ۪ٹھ رٲضی، یِمن سارنٕے ارواح تھاوُکھ اَسہِ پٮ۪ٹھ رٲضی۔ تِمن کر دورُک عالم جان، یتھ جماعتس دۄنوَے عالم جان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ سکرات الموت کٔرۍ زِ سہل تہٕ آسان، پٔتمہِ گرِ کٔرۍ زِ پنٕنۍ یٲری، زبان پٮ۪ٹھ تھٲیزِ کلمہٕ جٲری، یِہوٚے کلمہ معظم لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحق اللہ اکبر۔ والحمد للہ رب العالمین۔ بحق اللہ اکبر، اللہ اکبر، لا الہ، واللہ اکبر، اللہ۔